صلى الله على النبي الأمي وعلى آله وأصحابه أجمعين. سامعين وناظرين، السلام عليكم ورحمة الله. ومن جزيري أسر بخير وعافية سان الله تعالى تهينو سارني سلامت. ویڈیو وچھن برو چلاکڑ گزارش کہ سین چینل کرزو ضرور سبسکرائب. چلو اس کرو کات کہ ویڈیو کات متعلق چھو ویڈیو آپ وچھ میں سوشل میڈیا اس پر کہ عبد الرشید داودی سب چھ کرن دستار بندی اکس دیو بندی عالمس اور پتہ یل امیک بیک گراؤنڈ چھ نیرن کہ اس دیو بندی عالم اوس ام کور جوائن تحریک صوت الاولیاء سے، یعنی کہ یہ گو وابستہ تحریک صوت الاولیاء. گۄڈنِچ کَتھ چھِ یہِ خۄش نصیٖبی ہٕنٛز کَتھ یِہٕنٛدِ خٲطرٕ تہِ اور سانہِ خٲطرٕ تہِ، کیٛازِکہِ أسۍ تہِ چھِ مُسلمانٕے. تحریٖک صوت الاولیاء چھِ یِژھ تحریٖک اَکھ، یہِ چھِ کَران واریاہ خدمت دیٖنَس. بہرحال أسۍ وٕچھو یہِ ویٖڈیو کہِ مولانا عبد الرشید داودی صٲب چھِ کَران دستار بٔنٛدی أکِس دیوبٔنٛدی عٲلمَس. مےٚ سَمٕج مُنٲسِب کہِ یُس یہِ چھُ یہِ ہاو بہٕ باقین دوستن تام. چلو أسۍ وٕچھو یہِ ویٖڈیو. روزان الحمدللہ رب العالمین. الحمدللہ رب العالمین یِم چھِ اَسہِ پوٚرمُت چھُمو دیوبٔنٛدۍ دارمس منٛز وغیرہ باقٕے بارا تِم چھِنہٕ ڈِسکس کَرٕنۍ کیٚنٛہہ، مگر الحمدللہ آز کوٚر یِمو اَسہِ اِرادٕ پوٗرٕ أزکہِ پٮ۪ٹھ گژھو أسۍ سُنی صحیح العقیٖدہ تنظیٖم یۄس تحریٖک صوت الاولیاء چھِ أزکہِ پٮ۪ٹھ. تو دوستو وٕچھو تۄہہِ ویٖڈیو کہِ مولانا عبد الرشید داودی صٲب کِتھ پٲٹھۍ چھِ کَران دستار بٔنٛدی أمِس دیوبٔنٛدی عٲلمَس. یہِ چھِ خۄش نصیٖبی ہٕنٛز کَتھ کہِ یِمو کوٚر جویِن تحریٖک صوت الاولیاء.